مےٚ حظ چھُ ناو محمد اکرم روتھر کۄرگ تہٕ أسۍ حظ چھِ ووٹ آمٕتۍ امہِ خٲطرٕ اَسہِ حظ چھِ کانٛہہ تہِ مطلب یُس شیر پتھری چھِ شیر پتھری کنڈیک چھِ ؤتھۍ مٕتۍ أسۍ حظ چھِ یُس تہِ حظ زینہِ أسۍ چھِ دَپان تٔمِس اَسہِ حظ گٔژھ یِم تار پول چھِ کٔدٕل چھِ سڑکہٕ چھِ بقایت بقایت کامہِ چھِ تہٕ یِم ہسا گژھِ اَسہِ کَمپٕلیٖٹ گژھنہِ یُس تہِ زینہِ سُہ مگر اَسہِ حظ گٔژھ گژھٕنۍ کٲم کَمپٕلیٖٹ